ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ۔ شیٚمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہٕنٛز آفژن ہُنٛد مُقابلہٕ یُس سبق اَسہِ پوٚر، اَمِکۍ چھِ کینٛہہ سوال۔ دوٚیِم سوال چھُ، گۄڈٕنِکِس سوالَس منٛز دِژ مےٚ زان تۄہہِ، دوٚیِم سوال چھُ، کینٛژن قۄدرٔتی آفژن ہُنٛد ناو لیکھِو۔ یِم ٲسۍ قۄدرٔتی آفژ۔ مِثالے، بُنیُل چھُ قۄدرٔتی آفژ، واوٕ طوٗفان چھُ قۄدرٔتی آفژ، سٔہلاب چھُ قۄدرٔتی آفژ، شِنہٕ طوٗفان چھُ قۄدرٔتی آفژ۔ یعنی یِم چھِ تِم آفژٕ یِم قۄدرت طرفہٕ یِوان، ترٛٹہٕ، یِم چھِ قۄدرٔتی آفژ۔ یِتھَے پٲٹھۍ چھُ اِنسان کٕم آفژٕ چھُ پانہٕ پٲدٕ کران؟ ٹاٹھیو بچو، مےٚ ووٚن تۄہہِ، اگر اِنسان سَنہِ، تیٚلہِ چھُ سارے آفژن ہُنٛد ذِمہٕ دار اِنسان پٲدٕ پانَے۔ وۄنۍ گوٚو، پننیو اَتھو کٕم چھِ یہِ آفژٕ کران؟ مِثال، سٔہلاب چھُ، ییٚلہِ یِم دٔریاوَن ہٕنٛدۍ بٔٹھۍ بنٛد کٔرۍ، سۄکڑٲے، دٔریاوُک یُس یہِ کھجر کم کوٚر، ییٚلہِ آب روٗدٕ سۭتۍ وسان چھُ یا زیادٕ بٲرِش پٮ۪نہٕ سۭتۍ، تہٕ یہِ آب چھُ کھسان بٹھٮ۪ن اورٕ یورٕ، تہٕ یہِ چھُ پانَس سۭتۍ نِوان ڈُبِتھ گامَن ہٕنٛدٮ۪ن گامَن، تِمَن بٔستِیَن یِمو دٔریاو کِس اَتھ زٔمیٖنَس منٛز یا اَتھ ٲبی یِم کۄلہٕ وغیرہ چھِ اَتھ زٔمیٖنَس بَنیمژٕ آسان۔ یِتھَے پٲٹھۍ چھُ پانہٕ یِم آفژٕ کران چھُ، مِثال، جنگی سامان، جنگ چھِ گژھان، یِم چھِ اِنسان پانہٕ یِم آفژٕ، جنگی آفژٕ پانہٕ اَنان۔ أکِس اِنسانَس چھُنہٕ بیٚیہِ سُنٛد ویان کینٛہہ تہِ، یہِ چھُ خۄد غرضی کران، ییٚمہِ سببہٕ یِمَن آفژَن ہُنٛد شِکار گژھان چھُ۔ اَمہِ علاوٕ ییٚلہِ اِنسان بدعملی کران چھُ، بدعملی ہٕنٛدِس بُنیادَس پٮ۪ٹھ چھُ قۄدرٔتی آفژٕ یِوان۔ لہذا چھُ چاہے اُلٹہٕ یا سیٚدِ پٲٹھۍ، سیٚدِ یا اَسیٚدِ پٲٹھۍ چھُ اِنسان پانہٕ ذِمہٕ دار تمام آفژَن ہُنٛد۔ اِنسانَن اَسہِ پَزِ پَنُن پان تِتھ پٲٹھۍ پَکناوُن، یِتھ پٲٹھۍ أسۍ اللہ تعالیٰ سٕنٛدِ یِمو آفژو نِش بَچو۔ ووترٕ بُنیُل کَتھ چھِ وَنان؟ 1885 منٛز یُس 1885 منٛز سونٛتہٕ کٲلِس منٛز آو شُمٲلی کشمیٖر منٛز، کٔشیٖرِ منٛز اَکھ خطرناک بُنیُل، یَتھ ووترٕ بُنیُل وَنان چھُ، یُس وُنہِ تہِ لُکَن یاد چھُ۔ بُنیلو سۭتۍ کیٛاہ کیٛاہ نۄقصان چھُ سپدان؟ بُنیلو سۭتۍ چھُ زٔمیٖن ؤسِتھ گژھان، مکان چھِ ؤسۍ پٮ۪وان، اِنسٲنی زُو زٲژ، اِنسانو علاوٕ چھُ باقیَن زُو زٲژَن تہِ دَدار واتان، واریاہ نۄقصان چھُ گژھان، چھۄکہٕ لَد چھِ لوٗکھ سپدان، بے گَر چھِ لوٗکھ سپدان۔ آفژَن ہُنٛد مُقابلہٕ کرنہٕ خٲطرٕ کیٛاہ پَزِ اَسہِ کَرُن؟ آفژَن ہُنٛد مُقابلہٕ خٲطرٕ پَزِ اَسہِ پَنُن ذہن بدلاوُن۔ اَسہِ پَزَن تِم کامہِ کَرنہِ، اَسہِ پَزَن نہٕ زیادٕ، اَسہِ پَزِ نہٕ خۄد غرضی، اَسہِ پَزِ ژھوٚٹِس منٛز وَنو یہِ کہِ اَسہِ پَزِ خۄد غرضی ترٛٲوِتھ اِنسان دوست تہٕ خۄدا پرست بَنُن، ییٚمہِ سۭتۍ أسۍ آفژو نِش ہٮ۪کو بٔچِتھ۔ یہِ اوس ٹاٹھیو بچو أزیُک سبق۔ اُمید چھَم کہِ تُہۍ تھٲیِو، دِیِو پرنَس سۭتۍ سۭتۍ لیکھنَس کُن تہِ توجہ، بیٚیہِ سٔنِو سبقُک مقصد کیٛاہ چھُ۔ والسلام۔